Tom is eager to buy a new car. Thomas چھِ گٲڑۍ ہٮ۪نَس بڑٕ جلدی۔ ٹامس چھِ گٲڑۍ ہٮ۪نَس بڑٕ جلدی۔ Good students study hard. اصل بچہٕ چھِ محنت کران۔ اصل بچہٕ چھِ محنت کران۔ I'm very glad to see you. چون بُتھ وٕچھِتھ گوم دِل خۄش۔ چون بُتھ وٕچھِتھ گوم دِل خۄش۔ There is a pair of scissors on the desk. میزس پٮ۪ٹھ چھِ کینچی۔ میزس پٮ۪ٹھ چھِ کینچی۔ I slept 9 hours. مےٚ کٔر 9 گھنٹن نیٚنٛدٕر۔ مےٚ کٔر 9 گھنٹن نیٚنٛدٕر۔ He painted the ceiling blue. أمۍ کوٚر تالوس نیوٗل رنٛگ۔ أمۍ کوٚر تالوس نیوٗل رنٛگ۔ They are my classmates. یِم چھِ میانہِ کلاسٕکۍ دوست۔ یِم چھِ میانہِ کلاسٕکۍ دوست۔ Come and see me. کُنہِ وِزِ گژھِ درشُن ہاوُن۔ کُنہِ وِزِ گژھِ درشُن ہاوُن۔ This is my dog. یہِ چھُ میون ہوٗن۔ یہِ چھُ میون ہوٗن۔ Take anything you want. یہِ ژےٚ گژھی سُہ نہِ۔ یہِ ژےٚ گژھی سُہ نہِ۔ Who is your teacher? چون ماشٹر کُس چھُ؟ چون ماشٹر کُس چھُ؟ I have an appointment with him at 6. مےٚ چھُ تٔمِس 6 بجے میلُن۔ مےٚ چھُ تٔمِس 6 بجے میلُن۔ The sooner, the better. یوٗتاہ جلدی گژھِ، تیوٗتاہ جان۔ یوٗتاہ جلدی گژھِ، تیوٗتاہ جان۔ I have an allergy to milk. مےٚ چھِ دۄدٕچ ایلرجی۔ مےٚ چھِ دۄدٕچ ایلرجی۔ I'm gaining weight. بہٕ ہیوٚتنَس ویٹھُن۔ بہٕ ہیوٚتنَس ویٹھُن۔ He took off his glasses. أمۍ کوٚڑ عٲنکھ۔ أمۍ کوٚڑ عٲنکھ۔ I told him to come. ووٚنمَس زِ ییٖزِ۔ ووٚنمَس زِ ییٖزِ۔ This book isn't interesting at all. یہِ کِتاب چھَنہٕ دِلچسپ۔ یہِ کِتاب چھَنہٕ دِلچسپ۔ I will introduce her husband to you. أمۍ سٕنٛدِس خانٛدارس سۭتۍ کرناوَے بہٕ ژےٚ پہچان۔ أمۍ سٕنٛدِس خانٛدارس سۭتۍ کرناوَے بہٕ ژےٚ پہچان۔ His aim is to become a doctor. یہِ چھُ ڈاکٹر بنُن یژھان۔ یہِ چھُ ڈاکٹر بنُن یژھان۔ I shouldn't have gotten up so early. مےٚ پزِ ہے نہٕ یوٗتاہ سُلہِ وۄتھُن۔ مےٚ پزِ ہے نہٕ یوٗتاہ سُلہِ وۄتھُن۔ She can't swim. أمِس چھَنہٕ ژھانٛٹھ تگان۔ أمِس چھَنہٕ ژھانٛٹھ تگان۔ How's business? کاروبار کیُتھ چھُ؟ کاروبار کیُتھ چھُ؟ Do you know how to play chess? ژےٚ چھُیہِ چیس گِنٛدُن تگان؟ ژےٚ چھُیہِ چیس گِنٛدُن تگان؟ I will come with you. بہٕ یِمَے ژےٚ سۭتۍ۔ بہٕ یِمَے ژےٚ سۭتۍ۔